ییٚلہِ حضرت ابراہیم آے بہ دُنیا تہٕ کٔژ وٕہٕرۍ ٲسۍ؟ لۄکٹی۔ یہِ گٔے بٮ۪مار۔ آن حضرت صلی اللہ، یہِ چھُ مقابلہٕ کٔرۍزیو دۄن رٮ۪وایژن۔ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ شاندس پٮ۪ٹھ بِہِتھ حضرت ابراہیمس۔ اوٚش چھُ گژھان جٲری، یعنی حدٕے چھُ، حدٕے چھُ شاندس پٮ۪ٹھ۔ یِم زن دٔچھِنۍ کھووٕرۍ ٲسۍ، تِمو کوٚر عرض، "وأنت یا رسول اللہ تبکی؟" یا رسول اللہ، تُہۍ یہِ پیغمبر چھُو، تُہۍ تہِ چھُو ودان مُصیبتس پٮ۪ٹھ اولادن ہٕنٛدِس۔ یہِ چھَنہٕ ہمدردی۔ عقلہِ اگر أسۍ پرٛژھو، اَتہِ کیٛاہ چھُ یِمن عرض کرُن؟ حضرت، یہِ چھُ خۄداے سُنٛد تقدیٖر۔ تۄہہِ گوٚو مُصیبت، اَسہِ تہِ آو مُصیبت۔ وۄنۍ کٔرۍتو صبر، صبر کٔرۍتو۔ اَتہِ ما چھِ طعنہٕ دیُن؟ کیٛاہ پیغمبر تہِ چھا ودان؟ وارٕ کٔرِو غور، کیٛاہ آو کرنہٕ رِوایت؟ کیٛاہ پیغمبر تہِ چھُ؟ وأنت، تُہۍ چھِو رسول خدا۔ یِم چھِ أسۍ اِنسان، أسۍ وَدو، کیٛاہ کَرو، جزا کَرو، فضا کَرو، یِم چھِ أسۍ اِنسان۔ مگر تُہۍ پیغمبر، تۄہہِ پَزِ وَدُن أمِس۔ تُہۍ کۭتیٛاہ؟ مگر بہٕ چھُس عرض کران سارنٕے بوزن والٮ۪ن، سارنٕے بوزن والٮ۪ن، یہِ ووٚدا حضرت ابراہیمن تمہِ ساتہٕ، حضرت ابراہیمس تمہِ ساتہٕ حضرتن ییٚلہِ تٔمۍ وفات کوٚر؟ نہ، کانٛہہ رٮ۪وایت چھنہٕ۔ یہِ ووٚد آن حضرتن حضرت ابراہیمس ییٚلہِ سُہ زِندے اوس۔ تو ذہنس منٛز آو، کیٛاہ زِندس کروا ماتم؟ وُنہِ أمۍ قضا کوٚرُے نہٕ، وُنہِ أمۍ رحلت کٔرٕے نہٕ، وُنہِ چھُ احتضارٕے۔ احتضارسٕے منٛز چھُ، یعنی زِندٕ چھُ وُنہِ، مگر تُہۍ چھِو زِندس ودان۔ ہٲیِن کانٛہہ رٮ۪وایت اَمہِ پتہٕ۔ حالانکہ تَمہِ پتہٕ چھِ رِوایت چھِ، مےٚ چھُنہٕ اور گژھُن کِہیٖنۍ تہِ، مےٚ چھُ یہِ کرُن عرض دۄن منٛز تقابل۔ وٕنکیٚنَس بہٕ ترٛاوٕ أتھی مجلِس۔ یعنی زِندٕ ٲسِتھ ماتم کران پننِس فرزندس۔ حضرت چھُکھ فرماوان، یہِ چھِ اِنسان سٕنٛز فطرت۔